اسلام علیکم ناظرین أسۍ چھِ وٕنۍکٮ۪ن رَبن فروٗٹ منڈی اندر موٗجوٗد ییٚمہِ کِنۍ زَن أسۍ بار بار چھِ وَنان اکھ گرٛوور چھُ وۄنۍ زہر کھٮ۪نَس پٮ۪ٹھ ووتمُت تُہۍ ہیٚکِو پانہٕ تہِ وٕچھِتھ کیُتھ صاف چھُ یہِ مال تُہۍ ؤنۍتو مےٚ خۄدا را کۄس پرٛابلِم چھو تۄہہِ یَتھ ژوٗنٛٹھِس منٛز نظرِ گژھان اور ییٚمہِ کِنۍ زَن یَتھ ریٹ یۄس ڈاوُن یِوان کَرنہٕ اگر أسۍ ریٹٕچ کَتھ کَرو تَتھ چھِ یِمَے 300 پٮ۪ٹھ 800 تام یِوان یۄس یہِ پیٖٹۍ گژھِ گژھٕنۍ 1200 1500 تام گژھِ یہِ پیٖٹۍ گژھٕنۍ اور بدقٕسمٔتی سان چھِ اَسہِ پٮ۪وان یہِ وَنُن زِ یَتھ چھِنہٕ سۄ ریٹ ہٮ۪کان یِتھ کینٛہہ ییٚمہِ کِنۍ زَن اَکھ گرٛوور واریاہ زیادٕ پریشان چھُ اگر أسۍ کَتھ کَرو زِ خرچات چھِ ییٖتیٛاہ زیادٕ أکِس گرٛورَس یِوان أکۍ گرٛورَن چھِ آسان قرضہٕ اوٚنمُت تُلِتھ اور ییٚلہِ تٔمِس پَگاہ تَتھ مالَس ٲس ریٹ یِوان اور سُہ اوس پَنٕنۍ اخراجات تہِ پوٗرٕ کَران اور پَنٕنۍ قرضہٕ تہِ اوس نَکھوان تُہۍ ہیٚکِو پانہٕ تہِ وِجوَل منٛز وٕچھِتھ کوٗتاہ صاف چھُ یہِ مال اور تَمہِ باوجوٗد چھَنہٕ اَتھ ریٹ یِوان بِلکُلٕے کِہیٖنۍ دِنہٕ یہِ چھِ سٮ۪ٹھاہ نااِنصٲفی أکِس گرٛورَس سۭتۍ ناظرین تُہۍ ہیٚکِو پانہٕ تہِ وِجوَل ڈیلشن روٗد 4 ہتھ پٮ۪ٹھ 500 مین وجوٗہات حظ چھِ اَتھ یہِ چیٖز گۄڈٕ کَرٕ بہٕ پیار بٔری سلام لُکَن یۄس بہٕ خدمت اوسُس یَژھان کَرٕنۍ لُکَن سۄ چھَنہٕ وٕنکیٚنَس میانہِ اَتھو سۭتۍ یِوان کَرنہٕ کِہیٖنۍ کیٛازِ تَمہِ سۭتۍ بہٕ کیٛازِ روٗدُس تَمہِ خٲطرٕ ناکام یہِ خدمت کَرنَس منٛز اَکھ چھِنہٕ اَسہِ ٹرٛانَسپوٹ سہوٗلیت پرٛووایڈ یِوان کَرنہٕ کِہیٖنۍ بیٚیہِ چھُ اَسہِ روڈُک مَسلہٕ حظ وٕنکیٚس بہٕ چھُس گورنَر صٲبَس گُزٲرِش کَران اگر یَتھ رٮ۪تہٕ کہِ خٲطرٕ روڈَس کَنسٹرٛکشَن بنٛد کَرِہے روڈ بَناوُن بنٛد کَرِہے تاکہِ سون فرٛوٗٹ نیرِہے تہٕ لُکَن واتہِ ہے سہوٗلیت لُکہٕ بَچہِ ہن اَمہِ بَڑِ عذاب نِش دوٚیِم چیٖز چھُ پرٛٮ۪تھ اِنسانَس خاص کَر پرٛایم مِنِسٹَر مودی صٲبَس چھُس بہٕ گُزٲرِش کَران ییٚلہِ مِشیٖن یہِ چھُ دُنیا اَکھ مِشیٖنٔری اَکھ یِتھَے پٲٹھۍ چھُ پرٛٮ۪تھ اِنسان اگر مِشیٖنٔری منٛز اَکُے پاٹ خراب گژھِ تہٕ مِشیٖن چھِ بیٚہوان مِشیٖنٔری چھِ بیٚہوان سۄ چھَنہٕ ہٮ۪کان چٔلِتھ کِہیٖنۍ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس پَزِ اَتھ مِشیٖنٔری ہُنٛد اَکھ پاٹ بَنُن پاٹ بٔنِتھ لُکَن ہٕنٛز خدمت کَرٕنۍ بہٕ چھُس مودی صٲبَس گُزٲرِش کَران سُہ بَنُن اَکھ پاٹ اَکھ ہِندُستانُک اَمہِ مِشیٖنٔری ہُنٛد اَکھ پاٹ بَنُن سُہ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس واتہِ تیٚلہِ سہوٗلیت اگر اَمہِ یہِ پاٹ بٔنِتھ کَرِ نہٕ کٲم اَتھ مِشیٖنٔری منٛز اِنسان کِہیٖنۍ تہٕ کٲنٛسہِ اِنسانَس ہیٚکہِ نہٕ مِشیٖنٔری بیٚیہِ کٲنٛسہِ اِنسانَس واتہِ نہٕ فٲیدٕ کینٛہہ مین چیٖز چھُ یُس زَن اَسہِ ٹرٛانَسپوٹُک وجہ گوٚو ییٚمہِ سۭتۍ ژوٗنٛٹھٮ۪ن گوٚو بوٚڑ بارٕ نۄقصان ہاے وییَس پٮ۪ٹھ چھِ 10 دۄہَن گاڑِ رُکان سۄ چھِ اَسہِ بوٚڑ بارٕ مَسلہٕ گژھان تَتھ چھُ اَتھ چھِ یہِ حظ یہِ ہاے وییَس کٲم چَلان گورمٮ۪نٛٹ کہِ طرفہٕ بہٕ چھُس کَران گُزٲرِش اگر یِم رٮ۪تَس رُکایَن کٲم اَسہِ گژھِ نہٕ تکلیٖف دوٗر حظ گورمٮ۪نٛٹ چھِ گورمٮ۪نٛٹ پالسی چھِنہٕ اَتھ منٛز خطا وار کِہیٖنۍ کیٛازِ یِم زَن بِزنِس مین چھِ آسان بِزنِس مینَس چھُ آسان کانسٹیوٗشنَس منٛز اَکھ حق اَکھ دِنومُت بِزنِس ہیٚکہِ نہٕ گورمٮ۪نٛٹ بنٛد کٔرِتھ کینٛہہ کیٛازِ یِمَن چھُ اِمپوٹِڈ مال اَنُن کیٛازِ یِمَن چھِ یہِ حظ یہِ اگریٖمٮ۪نٛٹ آسان یِم چھِ آسان بین الاقوٲمی سطحس پٮ۪ٹھ اگریٖمٮ۪نٛٹ مطلب بِزنِس ہیٚکہِ نہٕ بنٛد کٔرِتھ کٕہٕنۍ تہِ پرٛایم مِنِسٹَر ٲسِن پی ایم ٲسِن کانٛہہ تہِ ٲسِن سی ایم ٲسِن بِزنِس ہیٚکہِ نہٕ بنٛد کٔرِتھ کینٛہہ ؤرلڈ ٹرٛیڈ گژھِ نہٕ بنٛد کینٛہہ اگر أسۍ ہِماچلٕچ جانب کَتھ کَرو یُس اَسہِ اَکھ پڑوسی سٹیٹ چھُ وٕنکیٚس لَبنہٕ یِوان اگر تَتِچ کَرو تَتیُک ایپٕل باکٕس چھُ آسان کَم سے کَم 25-30 کِلوٗ تام آسان اگر وۄنۍ سانہِ پیٹہِ ہِنٛز کَتھ کَرو یہِ چھُ 10-20 کِلوٗ کرٛاس کَران اگر تَمِچ یُس ایپٕل باکٕس چھُ ہِماچلٕچ کَتھ کَرو سُہ چھُ کَم سے کَم 3000 رۄپیہِ گژھان یا 5-4 ساس تہِ گژھان ہر کُنہِ مٔنڈِیو منٛز دٔستِیاب اگر پَتہٕ پنٛنہِ ہِنٛز پیٹہِ ہِنٛز کَتھ کَرو یہِ چھُ باقٕیَن دیٖگر مٔنڈِیو منٛز تہِ 7-7 ساس رۄپیہِ گژھان اَمِکۍ مین وجوٗہات تہٕ مین ریٖزَن کیٛاہ چھُ نہ اَمیُک مین ریٖزَن ووٚن مےٚ یہِ چھُ ٹرٛانَسپوٹُک مَسلہٕ گوٚو یوٗز بوٚڑ بارٕ مَسلہٕ گوٚو یِہوے دوٚیِم چیٖز چھِ اَسہِ اَمِکۍ ذِمہٕ دار أسۍ پانہٕ تہِ حظ مَسلہٕ چھُ کہِ أسۍ چھِ کَران کٲم سَر چھِ أسۍ لاگان پیٹہِ ٹھیٖک دوٚیمِس تاس ییٚلہِ باپٲرۍ وَسان چھُ تَتھ چھُ نیران تھوڑا نیوٗل ترٛیٚیِمِس تاس چھِ تَتھ چھُ آسان 2 نمبر پَتہٕ کَتہِ دِیہِ ایٚکچُوَل ریٹ اَسہِ اَتھ میوَس برابر ریٹ حظ ہِماچَلَس منٛز چھِ غٲر مُسلِمَن ہٕنٛز آبٲدی یُس یہِ أکسٕے پیٹہِ پٮ۪ٹھ چھِ پوٗرٕ گاڑِ ریٹ گژھان تِم چھِ اَکٕے پیٖٹۍ والان گاڑِ منٛز بۄن تٔتھۍ پٮ۪ٹھ چھِ ریٹ گژھان رول تہِ گژھان تٔتھۍ ریٹَس ژور پٮ۪ٹھ تہِ گژھان تٔتھۍ ریٹَس پانٛژھ تہِ گژھان تٔتھۍ ریٹ تِم چھِنہٕ ہیرا پھیٖری کَران پیکِنٛگ منٛز کٲشِر لُکھ زَن یِم چھِ یِمَن چھِ گرٛیٹ تَگان کَرُن کینٛہہ تُہۍ کیٛاہ چھُو یَژھان پنٛنِس کٲشِر عوامَس اِنفارمیشَن دِنۍ تاکہِ گرٛیڈِنٛگ مُتعلِق بہٕ چھُس اِنفارمیشَن یژھان دِنۍ کہِ تِم کٔرِن گۄڈنٮ۪تھ پنٛنِس پانَس منٛز اَکھ تَسلیا پٲدٕ اللہ تعالیٰ ہَن یہِ مےٚ پٮ۪ٹھٕ آسہِ لیوٚکھمُت تی ہیٚکہٕ بہٕ کھٮ۪تھ تہِ تی ہیٚکہِ مےٚ نِش وٲتِتھ تہِ یِم ہیٚکن پَنُن یہِ حظ یہِ معیار بَڑٲیِتھ کہِ ژوٗنٛٹھٮ۪ن ہیٚکن گرٛیڈ کٔرِتھ یِم اَصٕل پٲٹھۍ ژوٗنٛٹھٮ۪ن اگر یِم گرٛیڈ اَصٕل پٲٹھۍ کَرن ریٹہٕ گژھن بَہل بیٚیہِ اچھا وانی صٲب اَکھ یہِ سون اَکھ سوال تۄہہِ چھُوا باسان اُمید یِنہٕ وول ٹایم آسہِ ییٚتہِ کِس گرٛوَر سٕنٛدِ خٲطرٕ فٲیدٕ منٛد تہٕ یعنی کہِ ریٹ کھسہِ مارکیٹَن منٛز اللہ تعالیٰ سٕنٛدِ فضلہِ کَرمہٕ سۭتۍ چھُ وٕچھ حظ دُنیاہَس چھُ اَکھ چَلاوَن وول آسان سُہ گوٚو رَبُل کاینات سُے چھُ چَلاوَن وول سُے چھُ بِگاڑَن وول ییٚلہِ اِنسان پَنٕنہِ پَٹرِ ییٚلہِ گٲڑۍ چھِ پَنٕنۍ تھوڑا بہت روڈٕ نِش نہ کرٛاس یِوان کَرُن ڈَلَن روڈٕ نِش تٔمِس چھُ اٮ۪کسِڈٮ۪نٛٹ گژھان
یِتھے پٲٹھۍ چھِ أسۍ تھوڑا سۭتۍ پَننہِ اکہِ أکہِ معیار نِش تھوڑا پَتھ گٔمٕتۍ گِریمٕتی اَسہِ چھِ اَمی یِم نۄقصان گژھان حظ. اللہ تعالیٰ چھُ اَمی اَسہِ نۄقصان کران کیازِ یہِ چھُ حدیٖثَن منٛز قۄرانَس منٛز لیکھِتھ ییٚلہِ تُہۍ مےٚ نِش دوٗرِو تۄہہِ گژھنو نۄقصان مال کہِ ذٔریعہٕ جان کہِ ذٔریعہٕ. اس لیے چھُ پَسہِ اَسہِ اللہ تعالیٰ ہَس کُن یہِ حظ یہِ توبَن منٛز روزُن تہٕ پَنُن یہِ ہسا یہِ معیار بَڑاوُن، پَنٕنِس یہِ ہسا یہِ دیٖنَس تہِ رٲچھ کَرٕنۍ، پَنٕنِس مالَس تہِ گژھِ تِتھٕے کٲٹھۍ رٲچھ اِنشاء اللہ.